گوٚو یِہوے دٔلیٖل. اَسہِ اوس مہراز ڈیوٹی, تٔمِس بِچارَس گوٚو ژیر, یِم ٲسۍ سَتے بَجہِ اَسہِ لوٗٹَس, یِم چھِ منٛگان اَسہِ 20 لَچھ 30 لَچھ 40 لَچھ, تہٕ أسۍ کَتہِ اَنو, أسۍ چھِ کورِ مٲلۍ, أسۍ کَتہِ اَنو. مگر یِمن چھُ سون زٲتیت, یِمن چھُ واریاہ سون زٲتیت, یِہوے زٲتیت کوٚر اَسہِ نوٚن یِمو. مگر کورِ مٲلِس قصوٗر چھُے نہٕ کیٚنٛہہ, کورِ مٲلِس چھُنہٕ. اَسہِ چھِ 4 نَفر یِوان لوٗٹَس, أسۍ کیاہ زَن کَرو؟ أسۍ چھِ بِہان ہیٚرِ کُٹھِس منٛز ژوٗرِ, أسۍ چھِ گرا, أسے گژھو تہٕ گژھو کوٚت؟ نَتہٕ چھُنہٕ اَسہِ زٲتیت, یِمو چھُ پانے کوٚرمُت. أمِس دِژ اَسہِ, أمۍ دِژ پانے کورِ مٲلِس فیسَلٹی, بہٕ ہسا پَرٕ 4 ؤرۍ یَن, 4 وٕہٕرۍ کَرے بہٕ خانٛدر. اَدٕ کیٛاہ, یہِ وٕچھِتھ ژےٚ پَلو پۄشاک أنِتھ چھا, نۄچھا رٔنِتھ چھا, نۄچھا کَتھ چھِ یِمن. وۄنۍ کوٚر اَسہِ یِمن یِتھ پٲٹھۍ زربار, کھور لٔگِکھ خلمن منٛز. اَسہِ دوٚپُکھ اَسہِ گٔے یہِ غلطی, مگر اَسہِ دِیِو یہِ معٲفی. غلطی زد چھِ أسی, اَسہِ دِیِو سۄ معٲفی. قتلَس تہِ چھِ غلطی, معٲفی, مگر یِمو سوٗڑ نہٕ کیٚنٛہہ. آ, بہٕ گٔیَس, بہٕ گٔیَس مٔرجادَن زَنان, ییٚتہِ چھِ شَفہٕ شَفڑارا شَفڑارا, تٔمِس لٔج اَسہِ کھور حلمَس منٛز, مگر تٔمۍ نہ حظ مون نہٕ یورٕ کیٚنٛہہ. اَسہِ حظ گٔے یوٚتَن مٔشیٖد لٔڑکہٕ پانہٕ تہِ, دوٚپنَکھ مےٚ گٔے غلطی, مےٚ دِیِو معٲفی, مےٚ گوٚو تھوڑا ژیر پَہم. مگر اَسہِ نہ حظ چھِنہٕ تِم مانان, 4 نَفر حظ چھِ اَسہِ یِوان تِم لوٗٹَس. ییٚتہِ حظ گوٚو یَوٕ, تِم ترٛٲے خانٛدر تہِ حظ چھِ اَسہِ تِم. ییٚتہِ حظ گوٚو یوٚت تیُتھ قٕصہٕ, سۄ چھِ پِترینی, سۄ تِم رَژھِ کورِ, سۄ نِیَکھ تَل دُبلے, تَل دُبلے نِیَکھ, 10 ؤرِش چھِ کوٗر, تَتھ نہ حظ تُل نہٕ یِمو تَلاشے کیٚنٛہہ. نَفر چھِ دَپان بہٕ دِمَس پَنٕنہِ 2 کورِ, تہٕ مَگر یہِ کوٗر دِمَس نہٕ بہٕ کِہیٖنۍ. سُہ چھُ یی وَنان. تٔمۍ حظ ووٚن اَسہِ مٔشیٖد آنٛگنَس منٛز تہِ, دوٚپُن بہٕ دِمَس کیٛاہ چھِ 2 کورِ, پَگاہ پَنٕنۍ یہِ نہٕ کیٚنٛہہ. مہراز مہراز سُنٛد اگر اَپُز مانو, یہِ چھَنہٕ غلطی کیٚنٛہہ, اَپُز چھُنہٕ کیٚنٛہہ. دِیِو سون سامان نظر, اَسہِ چھا سون سامان أنِتھ کِنہٕ نہٕ؟ نَفر چھِ گٔمٕتۍ 2 مٲنٛز ہیٚتھ, یِم چھِ وَنان 7 زَنان تہٕ 5 بَچہِ. دَپَس کٔژ نَفر آیہِ وۄنۍ مٲنٛز ہیٚتھ؟ زٕ زَنہِ, پور تہِ 2 نَفر. یِم حظ چھا دوٚپمُت 10 نَفر آیہِ اَسہِ مٲنٛز ہیٚتھ, غریٖب سُنٛد کٔرِو یَتھ حظ. ییٚتہِ چھَس یِم تہِ سورُے یَپَتھ وَنان کہِ یِمن چھِ اَسہِ زٲتیت, بہٕ چھَس أمِس موج, مےٚ چھُ 4 ؤرۍ یَن سورمُت, بہٕ ٲسٕس پانے گژھان ہیٚتھ. مےٚ چھِنہٕ دِوان یہِ مور گژھان, دَپان زَنان مٔنِو چھِنہٕ تَتہِ کِہیٖنۍ وَنان. نَتہٕ حظ وَنہٕ بہٕ خانٛدرَس منٛز دِمہٕ بہٕ, کَرٕ بہٕ یلان. مےٚ چھُ 4 ؤرۍ یَن سورمُت, مےٚ کیٛاہ چھُ سورمُت؟ اگر بہٕ گامَس چھَس بَسا ژھٔڑٕے گژھان, بَڑِ دان شُرۍ دان بَسا ژھٔڑ گژھان. مےٚ چھُ 4 ؤرۍ یَن سورمُت, 4 ؤرۍ یَن تہٕ أکِس رٮ۪تَس. یِم کیٛاہ چھِ وَنان؟ یِمن چھِ مےٚ سۭتۍ زٲتیت, أمِس چھِ لیٚکھمٕتۍ پٔرمٕتۍ شُرۍ کہِ أمِس ووت نیٚچوٗ مٔنٛزۍوَس, أسۍ دِمو نہٕ أمِس کَرنہٕ. گام گام, ییٚتہِ چھُ گام سیٚکھ سیٚکہِ وٲلۍ. مےٚ حظ گژھِ نوش واتٕنۍ گرٕ, اگر أمِس 20 ساس آسن لٔگمٕتۍ اَتٮ۪ن. یِم حظ 10 بَجہِ اوس مہرازَس گژھُن, یِم پیٚیہِ اَسہِ 7 بَجہِ وٲتِتھ لوٗٹَس. اَسہِ دِیِو رۄپیَس 30 لَچھ, تہٕ بیٚیہِ دِیِو نِکاح کاکَن, أسۍ مۄکلاوو. اَسہِ حظ مَنجے یِمن معٲفی وٲفی, یِم نہ حظ چھِنہٕ مانان کیٚنٛہہ. کورِ مول چھُنہٕ کران کیٚنٛہہ, مَگر یہِ حظ چھِ یِم کران لونڈٕ 2-4 ییٚتہِ. یِم حظ آیہِ اَسہِ لوٗٹَس, یِم چھِ دَپان یِمن والو أسۍ ٹھٹھٕ نَکھٕ. اَسہِ حظ مَنجے پَنٕنۍ کِنۍ معٲفی گامَن, یِم نہ حظ چھِنہٕ مانان کِہینۍ. اَگر یِمو روٚنمُت تہِ چھُ, تۄہہِ تہِ چھُو روٚنمُت, اَتھ چھِ 1 لَچھ 1.5 لَچھ 2 لَچھ لٔگمٕتۍ, یِم کیازِ 7 بَجہِ مطلب یِمن حظ چھِ زٲتیت, یِمن چھِ اَسہِ زٲتیت, ییٚتہِ چھِ گامَس اَسہِ زٲتیت. مَگر اگر یِمن زٲتیت آسہِ ہا تۄہہِ سۭتۍ آسہِ ہا, یِم کیازِ کَرہن تُہٕنٛدِس یَس لٔڑکَس سۭتۍ نِکاح؟ یِمو حظ چھُ پانے کوٚرمُت. یِمن گٔے 4 ؤری تہٕ 1 رٮ۪تھ نِکاحَس, یِمو چھُ پانے کوٚرمُت. یِم حظ چھِ ہُہنٛدِس, یِم چھِ مان ژٕ لیٚکھا پَڑا لٔڑکہٕ, أمِس چھِ نوکری, یِم چھِ أمِس أتھۍ زاگان. یِمو حظ دِژ کرٛیکہٕ, دوٚپُکھ أسۍ کَرہون یہِ دربٕدار, أسۍ کَرہون یہِ اَمہِ رُستہٕ. لٔڑکہٕ چھا اَمہِ دۄہ اوسمُت یونیورسٹی, یِم چھِ وَنان 7 بَجہِ وٲتِتھ, یِم پیٚیہِ اَسہِ تُہنٛدِ کھۄتہٕ برونٛٹھ. مگر اگر تٔمِس خانٛدر اوس اَمے دۄہ, کِتھ پٲٹھۍ گوٚژھ یونیورسٹی؟ تٔمِس حظ مجبوٗری پیٚیَس خانٛدرُک دۄہٕے. اہن حظ خانٛدرُک دۄہٕے. یِم چھِ وۄنۍ وَنان کٔژِ بَجہِ تام اوس لٔڑکہٕ یونیورسٹی؟ سُہ حظ گوٚو 7 بَجہِ 8 بَجہِ اوس گَرِ, یِم پیٚیہِ 7 بَجہِ اِسلام آباد یونیورسٹی حظ. سُہ کیاہ چھُ کران لٔڑکہٕ وٕنکیٚن؟ کَتہِ چھُ پرٛیزنٹلی لٔڑکہٕ تُہُنٛد؟ سُہ حظ چھُ وٕنکیٚن تھانَس منٛز بنٛد. کَتھ تھانَس؟ یِمن